أسۍ چھِ کشمیٖرٕکۍ کٲشِرۍ، اکثر پنٕنۍ مادوٗری زبان۔ تۄہہِ کوٚروٕ یَتھ منٛز، مطلب، اِنگلِش یوت، انگریزی یوت یِم وٲڈ استعمال۔ اچھا، اچھا۔ تۄہہِ اوسوٕ نا کٲشُر تہِ کَرُن، اُردو تہِ کَرُن، اِنگلِش تہِ کَرُن۔ تۄہہِ کیٛازِ کوٚروٕ، مطلب، اِنگلِش یوت تہٕ کٲشُر زبان یا اُردو زبان تھوٚوٕ؟ کیونکہ ہمارا جو میڈیم آف انسٹرکشن ہے، وہ تو یا انگریزی ہے یا اردو ہے، اس لیے میں نے، کیونکہ ہمارے جو اعلیٰ افسران ہیں، وہ اس وقت بیٹھے ہوئے ہیں، تاکہ ان تک یہ پیغام پہنچے کہ ہم اپنی زبان میں، لیکن مادری زبان بھی ہم نہیں بھولے ہیں۔ أسۍ حظ ہٮ۪کو کٲشِر پٲٹھۍ تہِ ؤنِتھ، سُہ چھُنہٕ مسلہٕ کینٛہہ زِ یُس یہِ أزیُک دۄہ اوس، یہِ اوس بالکل اَسہِ کوٚرمُت حظ، یُس اَسہِ سِگریٹ نوشی چھِ خاص کر گژھان، اَسہِ چھِ زیادٕ پَہَم یِم زَن وٕچھان چھِ أسۍ نوجوانَن منٛز چھُ وٕنکیٚس عادت تَمہِ قٕسمُک، تَمیُک روک خٲطرٕ اوس یہِ پروگرام اَسہِ کوٚرمُت حظ، تاکہِ لُکَن منٛز گژھِ اَکھ زانکٲری پٲدٕ، لُکھ گژھن اَتھ بارَس منٛز ایویر، تِم گژھن، زانکٲری گژھِ تِمَن زِ یُس یہِ تَموک چھُ، یہِ ہسا چھُ مُضِر، یُس سِگریٹ چیوٚن چھُ، یہِ تہِ چھُ مُضِر صحتہٕ خٲطرٕ، یا بیٚیہِ قٕسمُک کانٛہہ ڈرٛگ یُس أسۍ استعمال کران چھِ، سُہ چھُ سانہِ صحتہٕ خٲطرٕ مُضِر۔ تہٕ أسۍ ٲسۍ یَتھ منٛز کینٛہہ نعرٕ تہِ حظ دِوان، یِم زَن انگریزیَس منٛز آسہٕ یا اُردوَس منٛز۔ تہٕ بہٕ تارٕ تِہُنٛد معنی یِتھ پٲٹھۍ فِکرِ زِ أسۍ ٲسۍ وَنان، اگرے ہسا أسۍ سِگریٹ چٮ۪مو، اَمہِ سۭتۍ چھِ سٲنۍ زندگی گژھان، یِم تہِ اَسہِ پَنٕنۍ خواب آسان، یہِ اِنسان سوٗنٛچِتھ ہیٚکہِ، تِم خواب چھِ سٲری ختم گژھان، أسۍ چھِنہٕ ہٮ۪کان تِم خواب پوٗرٕ کٔرِتھ کینٛہہ۔ بیٚیہِ یُس یہِ ڈرٛگ چھُ چیوٚن، یُس یہِ أسۍ وٕچھان چھِ، یہِ دُہ وۄتھان چھُ اَسہِ دٔچھُن کھووُر سِگریٹَن ہِنٛز سۭتۍ، یہِ نہ سا چھُنہٕ اَصٕل پٲٹھۍ دُہ کینٛہہ، یہِ ہسا چھُ اَکھ کرٛیوٗل اَکھ، یَتھ منٛز أسۍ سارنٕے کُنہِ ساتہٕ تَمہِ آیہِ پھسو زِ أسۍ ہٮ۪کو نہٕ اَمہِ منٛز واپَس کھٔسِتھ کینٛہہ۔ تِہِنٛدِ خٲطرٕ کیٛاہ تُہٕنٛز میسیج؟ ییٚتہِ یہِ چرس یِوان بَناونہٕ یا، مطلب، یہِ خشخاشَس یِوان بَناونہٕ، سُہ زہرٕ چھُ اَتھ بَنان، یا یِم نشیٖلی یِم دوا، تِم پِلہٕ کٕنان چھِ، تِمَن کیٛاہ تُہٕنٛز؟ أسۍ چھِ بالکل تَتھ مُخالفت کران حظ، یِم تہِ اَتھ کاربارَس سۭتۍ چھِ، أسۍ چھِ تِمَن بالکل کران۔ تہٕ أسۍ چھِ پنٛنِس، یِم زَن اَسہِ ہایر اتھارٹیٖز چھِ، تِمَن چھِ أسۍ گُزٲرِش کران، یُس زَن سون ڈی سی صاحب چھُ، تِم اَتھ بارَس منٛز بَڑٕ گژھن تِم اَتھ بارَس منٛز مُتفِق، تِکیٛازِ أسۍ چھِ وٕچھان چرس چھُ یا خشخاش یا باقٕے کانٛہہ یۄس زَن صنعت چھِ وٕنکیٚس، حالانکہِ یہِ چھُ اَکھ تجٲرتی پیمانَس پٮ۪ٹھ وٕنکیٚس یِوان کرنہٕ۔ اَسہِ پَزِ بالکل، چھِ أسۍ اَتھ مذمت کران۔ بہٕ چھُس پنٛنہِ سکوٗل کہِ طرفہٕ، پنٛنہِ سٹاف ممبرو طرفہٕ بالکل اَتھ مذمت کران تہٕ بالکل پنٛنہِ ییٚمہِ کاکپوٗر وِسِنِٹی طرفہٕ تہِ چھُ اَتھ بَڑٕ مذمت کران۔ ییٚتٮ۪تھ تہِ آسہِ اَتھ پٮ۪ٹھ فوری طور یہِ گژھِ اَتھ پٮ۪ٹھ کاروٲیی یِنۍ کرنہٕ، ییٚتٮ۪تھ تہِ یِم یِن اَتھ مُخالف یِن لَبنہٕ، تِمَن گژھِ سختی سان یُن تِمَن سزا دِنہٕ۔ یہِ اوس غوثیہ وقف بورڈ سکوٗل کاکاپورہ، یِم ٲسۍ پرنسپل صٲب، یِمَن سۭتۍ کٔر اَسہِ یِہوٚے کَتھ باتھ کہِ ڈرٛگ نہ سا گژھِ نہٕ کُنہِ تہِ جایہِ یوٗز گژھُن۔ اَمہِ سۭتۍ چھِ أکِس جوان سٕنٛز زندگی خراب گژھان، بیٚیہِ چھُ مٲلِس ماجہِ تکلیٖف واتان، سوسایٹی منٛز چھُ کٲفی نۄقصان واتان۔ یہِ چھُ کاکپورَس منٛز یہِ سکوٗل اَسہِ واریاہ اَصٕل، ییٚتہِ چھُ رول تہِ کٲفی بَچَن ہُنٛد، ییٚتہِ چھُ ایجوکیشَن تہِ واریاہ اَصٕل۔ اُمید تھاوو آیِندٕ تہِ روزَن یِم ڈرٛگٕس خلاف یِم پروگرام گژھان۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔